اسہِ تھٲے خانقاہس چار یارن ہٕنٛدۍ ناو تہِ لیٖکھِتھ۔ وٕچھِو بغض، بغض وٕچھِو، حسد وٕچھِو۔ بغض کیٛاہ چھُ؟ دروازس لیوٗکھ محمد، بیٚیہِ لیوٗکھُس علی، بیٚیہِ لیوٗکھُس فاطمہ، بیٚیہِ لیوٗکھُس حسن، بیٚیہِ لیوٗکھُس حسین۔ یِم کِتھۍ ہیوٗ ناو؟ اگر کٲنٛسہِ یِمن ناون مُتعلق بدگُمٲنی ہوت گژھِ، تٔمِس پیٚیہِ نا ڈونٛٹھ اِمامس؟ پیٚیَس نا؟ واریاہ چھِ آز فیس بُک وٲلۍ ؤتھمٕتۍ۔ تُہۍ چھِوا رٲفض؟ دَپان، تُہۍ چھِوا رٲفض؟ کیٛاہ حض یہِ؟ تُہۍ چھِوا رٲفض؟ کیٛاہ حض یہِ؟ تُہۍ چھِو دروازس تھٲمٕتۍ یِم ناو لیٖکھِتھ۔ تُہۍ چھِو دروازن تھٲمٕتۍ یِم ناو لیٖکھِتھ۔ دروازنٕے ہوت نہٕ کینٛہہ۔ یہِ چھُ جذباتن منٛز یہِ عزیز یِوان۔ أمۍ سٕنٛزٕے کتھ پٔکِن برونٛٹھ۔ شاہن، أکِس أکِس شاہس تھوٚمُت لیکھِتھ۔ دِلہٕ کٮ۪ن پچن پٮ۪ٹھ تھوٚمُت لیکھِتھ۔ یہِ کیٛاہ دپان یہِ اس کا مولا، اس کا مولا، یہِ کیٛاہ یہِ ونان؟ ییٚلہِ غدیرس منٛز اعلان کوٚر رسول کریمو صلی اللہ، کم و بیش 124,000 صحابن برونٛٹھ کنہِ، ییٚمِس بہٕ مولا تس علی تہِ مولا۔ چھیا پتہ گۄڈنِچ مبارک باد کٔمۍ دِژ؟ مسند امام احمد بن حنبل پان۔ بہٕ ونہٕ یہِ اکھ جملہٕ تس، یِم یِم پھاس تراوان ژوٗرا۔ مسند امام احمد بن حنبل پر۔ گۄڈٕنیتھ آو عمر فاروق رضی اللہ تعالیٰ، سٲنۍ زُو جان ٲسنس فدا۔ دوٚپنس، "ہنیئا لک یا ابن ابی طالب، اصبحت مولاي و مولا کل مؤمن و مؤمنہ۔" حضرت عمر چھُ حضرت علی یس دپان، دپان چھُس، "اے ابو طالب سٕنٛدِ نیٚچوِ، اے حضرت علی، مبارک ٲسنَے، از کوٚرُتھ اتھ حالس منٛز صبح، از بنیووُکھ عمر سٕنٛدِ زُوُک تہِ مولا۔" بیٚیہِ پرٛٮ۪تھ کٲنٛسہِ مومِن مردس تہٕ زنہِ مولا۔ اوے چھِ دپان مولایہِ کائنات۔ کیٛاہ چھِ ونان؟ مولایہِ کائنات۔ اسہِ اوس برونٛٹھ، ییٚلہِ محرم اوس نا واتان، سُہ کیٛاہ غمٕے اوس وۄنۍ، تیٚلہِ تہِ ٲسۍ دۄدٕ وٕگرٕ کران، بُجہِ ہُنٛد سٕتھرٕ کون۔ وۄنۍ ژونُکھ تتھ تہِ پھیوٚر، مروانُن پھیوٚر، وۄنۍ مٔشرووُکھ سُہ تہِ۔ وۄنۍ چھِ دپان امام زادن ہٕنٛدِس ناوس پٮ۪ٹھ اوٚش قطرٕ وسنس تہِ، یہِ تہِ گوٚو بدعت۔ ژٕ ژھۄپہٕ کر۔ وۄنۍ چھِ اتھ تہِ دپان پرٛٮ۪تھ کُنہِ چیٖزس بدعت۔ أتی عقیٖدٕ پنُن تھٲیِو درست، اعتقاد پنُن تھٲیِو درست۔ لہذا یہِ کیٛازِ پیٚیہِ مےٚ یہِ سٲرٕے کتھ ونٕنۍ؟ انا انزلناہ، گوٚو شبِ قدرِ منٛز قرآن نٲزِل، مگر نبیَن دوٚپ، اتھ گۄبرس سۭتۍ دیُتوٕ مےٚ بیٛاکھ گۄبر اہلِ بیت۔ فانظروا کیف تخلفونی من بعدی۔ أتھۍ حدیثس منٛز فرمووُکھ، میانیو اُمتیو نظر تھٲیزیو، بہٕ وٕچھِ ہا مےٚ پتہٕ کُس سلوٗک کٔرِو میانٮ۪ن اہلِ بیتن سۭتۍ۔ کُس سلوٗک کوٚر؟ کربلاہس منٛز تڑپٲے تریشہِ ۂتۍ۔ تِم تہِ ٲسۍ پانس مُسلمانٕے ونان۔ بوزان چھُوا؟ لہذا اللہ تبارک و تعالیٰ دِیِن اہلِ بیتن ہُنٛد محبت، بیٚیہِ کٔرِن پروردگار عبداللہ آباد۔ تہٕ انشاءاللہ المستعان تُہۍ ؤتھِو سٲری تھوٚد۔ اگر نہٕ وۄنۍ آو آے نزدیٖک نزدیٖکھٕے، ییٚمہِ آیہِ تَمہِ آیہِ، گۄڈٕ پٔرِو صلاۃ التوبہ زٕ رکٲژ، پروردگارس صفن منٛزٕے بِہزیو، پتہٕ پروردگارس مٔنٛگزیو، رۄبا اَسہِ دِ معٲفی۔ پتہٕ پرنایہِ مولوی صٲب وِتر ترٛےٚ رکٲژ۔